اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ بہٕ حظ فیاض احمد، ڈپٹی سرپنچ لاسر رفیع آباد، حلقہ یِوان ڈُنڈوسا۔ بہٕ حظ کرٕ گورنر صٲبَس اپیٖل، یہِ فری فایر کٔرِو سا بنٛد، کیٛازِ اَمہِ سۭتۍ چھِ لٔڑکہٕ گژھان بیکار، کیٛازِ یہِ ہسا چھِ گژھان واریاہ مُشکِلات، کیٛازِ یہِ ہسا یِہِنٛدِ خٲطرٕ گژھان واریاہ مُشکِلات، کیٛازِ اَمہِ سۭتۍ لٔڑکہٕ گژھان بیکار، کیٛازِ یِم سا وۄتھان بیٚہوان کمرن منٛز، یِم سا چلاوان فری فایر، اَتھ پٮ۪ٹھ سا لٲگِو سا بین، کیٛازِ گورنرَس کران اپیٖل، یہِ کٔرِو بنٛد، مہربٲنی کٔرِتھ کٔرِو کیٛاہ فری فایر کٔرِو بنٛد، کیٛازِ یِم مہٕ چلٲیِن کِہیٖنۍ، کیٛازِ یہِ ہسا چھِ گژھان واریاہ مُشکِل، کیٛاہ یہِ ہسا چھِ واریاہ مُشکِل گژھان، یہِ ہسا چھِ گژھان واریاہ مُشکِل، کیٛازِ اَمہِ سۭتۍ لٔڑکہٕ تہِ گژھان بیکار، بیٚیہِ یہِ چرس شراب یہِ تہِ کٔرِو بنٛد، کیٛازِ اَتھ پٮ۪ٹھ تہِ لٲگِو کینٛہہ بین، کیٛازِ یہِ ہسا چھِ گژھان واریاہ مُشکِل، کیٛازِ یہِ ہسا چھُنہٕ چلان کِہیٖنۍ، کیٛازِ ییٚتہِ ہسا چھِ واریاہ لٔڑکہٕ گژھان بیکار، یہِ ہسا چھِ واریاہ لٔڑکہٕ گژھان بیکار، کیٛازِ یِم چھِ دۄہ راتھ آسان یَپٲرۍ پھیران بایکو پٮ۪ٹھ، سکوٗٹیو پٮ۪ٹھ، گاڑیو منٛز پھیران، یِم چھِ دوا تہِ کٕنان، یِم ہسا چھِ پَتہٕ یہِ بیگ نِوان نٲلۍ، سکوٗل بیگ، یِم ہسا چھِ اَتھ پٮ۪ٹھ تہِ پھیران، یِم ہسا چھِ کران کٲم، یِم ہسا چھِ واریاہ یہِ بیکار کران یِم لٔڑکہٕ، یِم ہسا چھِ دِوان یِمَن چرس سگریٹ، یِم ہسا چھِ کران واریاہ مُشکِل، اس لیے کٔرِو مہربٲنی کٔرِتھ کٔرِو سا بنٛد۔